আলহামদুলিল্লাহি রাব্বিল আলামিন ওয়া সালাতু ওয়া সালামু আলা সাইয়্যিদিল আম্বিয়া ওয়াল মুরসালিন ওয়া আলা আলিহি ওয়া আসহাবিহি আজমাইন। বিসমিল্লাহির রহমানির রহিম। নাজরীন, খানকা টিভি ব্যাখ شمار এত চুজ বু তোন মেজবান আয়ান মুশতাক তে মেসেজ মোহতরম আবরার শাহ আর চুতুন দিস খিদমত আসমাজ হাজির। এত আজ দেমো এস তাই আক জানকারি আক মাজি করিবাস মানস কেহ কাল ব্রোট দ্রাই ইম দুনিয়া মানস কোর পারত মশহুর সুফি বুজুর্গ مجذوب سالق فقیر امہ صبی ملورا یم زن ملورا علاقس مز روزان شال ٹینگس متصل یوزن علاقہ بڑ تھد پائے بزرگ مے یچھو مے کرے کوشش تہند زندگی مز یور ان تہندس بارس مز انفارمیشن واتن تو مگر کیچو وجوہاتو کن ہوں سہ ممکن گھت تو ونکس اس ست غلام نبی صاحب تہند خادم یم زن ثوہ پہر تمن ست آسان تو فقیر اس یہندے گھر آسان تو تمو لگ بھگ وہ پنچہ وریو پہ تم یہندے گھر ٲسمت یہ اوسمت تمہن بظاہر پن گھر کی تمو بہن خطر جائے کرم منتخب بہت بہ ونان اتنس یہ خطر مبارک باد خوش قسمتی کہ فقیرن کور یہ ڈیر پسند پن تکیہ خطر تو پنہ بہن خطر تو یہ ہکن یہندس بارس مز اس تفصیل ون فقیر کم آئے اس تہد وتھن بہن کیا اس تو تہد قرب کیا اس تو تم کیا کران کیا تراان تو تہ سو مخاطب محترم غلام نبی صاحب حضرت گڑ تہد سٹھا سٹھا شکریہ السلام علیکم حضرت اس ون تو گڑ شروعات منہ فقیر سند بچپن مطلب بچپن کیا اس یہ کت زائ تو زامت یہ ملری روزان تھی ٹھیک سوری عیال ٹھیک زامت بظاہر اتھے پاٹھ مطلب اتھ حساب مت حساب پتہ وت گمت یتھے زامت پہ تھی بوزو یہ چھ مے پتہ کی یہ مے بوزمت تم سن ماج نش ستجی برہ اسمت زامت بوزو تھی کت اسمت تم سات کران پتہ پانچ وری آ ژور آ شور آ تی پتہ نہ اسمت تم سات کت کران یم سات یہ گمت کبر ریڈ یہ حالت گمت خراب ستجیس مزم تمہ برہ اسمت مگر ونان یہ گھ مطلب یہ ونان یہ گھ ٹھن تو ٹھوپ گھ بالکل کم سنی عمر ثہر پانچ وہ تیتھے دپان ونان سری مرن اس گرس صرف روز بہ تو مے مین موج پہ گرک ونان ٹھیک رو چھ شرس ونان پہ اگر شر کت کران تمس ونان بڑ ٹھیک رو یہ ونان مطلب اتھے پہ ونان آ مگر گمت تی گمت کی موج اس بچمت بی پان اسمت کڑمت یہ ثلمت اسمت سری ہم تسمت درامت تم پہ واپس آمت خبر کیا ام سن نان ام سن فادر ام سن انکل پتر تم واپس خبر کت پہ آمت خبر کیا یہ کرن اوسمت ذہرا خدایہ تو یتھے تم آمت یہ گمت پتہ بمبری باقی چیز یہ نقصان گمت یہ سوری یہ گام دودمت تھی مز تم تھی یہ مے بوزمت کی بس تمہ پتہ کل زامت پانہ اس لیے چھ یہ پتہ چلو وہ یہ تراؤن وہ سہ کیا گمت پتہ یتھے اس زائ بڑے اس وچ باب اس وچ امس مگر کیا کران صرف نژان پھیران اور یور بالکل پھیر ان زن آس موج شہر یہ تس اور پتہ پتہ پیدل چھزبل تان گھان موج کیا کرنے موج گھان کی ہید زن گھے سہ یہ برہ غربت
دپان برونٹھ چھ اوسمت خاص نہ بنان تہ کافی ہوتی یہ حالت اسمس خراب گمت یہ زیادہ غربت اسمس ہم اسمت کی سبزی کڑان مطلب نا زنہ اسمس نوان پتہ یہ میں بوزمت مطلب کریس اسمت نوان باقی چیز پتہ اسمت یہ شہر گھان سو بچار پھت ہیت یہ اسمت پھت تلان خدمت کرم ماجہ کیا تم تمس پہ چھوپمت اہ لک بچہ پہ یہ ٹھیک اوسمت پہ امس پہ روزن یہ سہل پہ اوسمت برابر برابر ویس کالس اسمت گھان اسمت شہر تور کیا پہ سہ بچار انان کت پہ آس کر پھت مکان ہنا مکان پرانے آئے پرانے آئے مکان مکان اس نا ہو ختم گومت پہ بنومت پہ یہ بیس رسا گئی بوڑھ بوڑھ گو نا یہ پتہ مطلب یم سات وہ بت بڑیوس وہ بڑیوس وہ مے پور تہ وہ بڑیوس تھی پہ وچ مے یم مطلب زیادہ کران نا مطلب بیس نا توتان مشہور تیوتا کیا یہ نا وہ گوڈنک وقت سہ پہ برہ ون آج برہ ژتجی پنژہ وری تیوت پہ باسمت لکن یہ پہ قدرتی یم سات وچو کسو کسوت مز ننگے مز کیا تا ہو یہ تو نچان بہوان یم کنی جائیں خاص پہ ماج نشی ٲسمت گوڈ بہوان ماج نش پہ درامت تت کیا پتہ کی درائے موج حیات موج پنس ڈیرس پہ یم رود نا تمس نش گئی تتی ہمسائے سن اکس گھر سن گئی بیس اس مطلب کہ ان چیزن کن کیا تھی حساب آس مطلب کنسان یہ ونان کنسے ونان لوٹان کنسے ونان کھان تم انان کی پہ رخ بڑے پتہ رش گو لکن ہند دباؤ تہ گو زبردست یون گھن گو رود نا تت باسو آ صحیح کتھ یم سات پہ وچ اک بیک ویک تو پہ تر لگان پہ تر لگان پہ لکھ پانے واتا یہ اور آلو یہ ازل اور آلو پہ تت اس حساب تہ سم تاہن سہ تاؤن تم اس شیر تہ سہ یہ خبر کیا مطلب نا سہ خبر کیا یہ کار اوسمت یہ ہٹمٹ یہ کار کیا تھا اوسمت یہ جناب سہ ہور کھالان ہر چھ کنی یت ونان مطلب مے زن مکان دوپور تریمس پورس پہ سہ کنی اکان امس اس سہ جائے آسان ضرورت یہ زیادہ توی روزان ہور ہر تھی سی پنس کارس سی خبر دہس تم مزہ کن سات وسان وسان کھان تو واپس اتی درائے اکس جائے گئے بیکس جائے تتہ اتھے پہ یہ تتہ درائے گئے بیکس جائے پھس اس پت پت چھوکن مز لک تم پکان بچار پت پت تم پہ روزان آنگنس مز توتان یوتان یہ ہور کھسے پہ کوتا وقت لگہ امس زنٹ لگانا تر گنٹ لگانا تتی آسان کران آسان پنی کام مطلب کافی محنت امس کافی محنت کر پہ وسان پہ ونان ولو رخصت چھا پہ تم پھکان رٹان تو نیران بچار یہ گومت اور رود اور گوڈ رود اکس جائے تو کھینس کالس پہ رود بیکس جائے تو پہ رود بیکس جائے اتھے پہ رود پانچن پانچن شین شین رتن واحن جائے واحن گھرن مز اخر نبر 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 رو یت محل یت گامس یت گامس واحن گھرن اخر وات آز برہ پنچ وری اصل اس بیمار کمرس پرابلم بہت ڈیوٹی گا بہت تمہن دہن پہ گھنٹہ کہ مے وون ڈاکٹرن ثر ریسٹ ٹھیک کمرس پرابلم پہ اس مسز گھان بی بچی بابس نش یہ اس نا ہوتی اکس جائے تور گھان ام یتھ مین مسز وچ دس ٹھیک قہوہ ان کیا ان قہوہ اس نوان ہفتس مز اکہ دہ قہوہ سماوار اکھ تور تک پہ پھ وس چان پان تہ اس چان پہ اس تمس ثیر سیت سماوار ہاتھ پانے سخ محنت کر پکان سخ ہاں پہ اس ترا سماوار تو نیران واپس اس پانچ وی پتہ یہ گھے یا ات پہ پہ مے اک دہ یہ پتر بسان آئے اور شب شبس تک گھان مختلف جائے
مختلف جاي مريدن هندي وپر کیا گئے مریدن یہ زانی بابا است تم سن نہ میں زیارت اس پٹ ما گئے زیارت ان پٹ گئے خاص زیارت پہ کان نظرن مقدم سونا اس کا مقدم سب اس کا کار اشو تے گسان کا دو بٹوار دو بٹوار بٹوار تے اس پتر رات اس بہ وان نہ نہ رات اس نہیں کوئی پیار ہوتا کہیں تے سم اتا کہ ٹائم اتا ہے روز تھوڑا روز اس نشتا واپس تے ڈرائیو واپس بکس درگاہ اس کا تور اس اندر اچھا کہ اس نے پر کنی روزا اچھا اندر اس نے بیت چھ سارے زیارت تقریبا سرار تہ چھ اس گمت ریش صوب تہ اوپر چھ پوشکر اگ زیارت بالکل تو چھ بوزمت ناو کین چھ بوزمت ناو کین چھ بوزمت پان چھ گمت کین تو چھ بابا لتیف جی تور تور اس اندر کیا تھا ٹھیک ٹھیک تو اندر ملاقات کر صحیح نہ یہ وہ پرسم ام موجب کہ کان فقیر کن زیارت پہ گھن نہ یہ قسم سند اخ مولا ان جائن کرن بالکل بالکل سانہ لول وال خطر کہ امہ قسم فقیر ہمو وچمت آم صاحب پنہ زندگی مزہ کم تھد پائک بزرگ پتہ یہ رجوع تو حضرت سلطان حضرت بل کس ڈیڈ کن یا باقین زیارت ڈیڈ کن یہ بڑ بار اچھا پتہ چھو تھی ونان یہ پتر سند پتر سند شب مے ون گرکیو ٹو ول اور بہت شنگت تم نہ بہ ہیک نہ بہت روزت ہمو کور نہ زبردستی دوپک نہ وچ باب یتی تو اور یون تو گئی اس پہ رات سے تھی تم سے کھورن تل ہوس بہت گیون اس چلان بہ گوس ٹھیک پہ شکر خدا گئی اس بٹھی بس اور مے گئی واریا فرق پت رود نہ تھوڑا یہ من اس اسا بت چلن باتھ روم گوس من آس ات اس نے باتھ روم میں پترس ٹھیک من آو نا تت آئے مشہور گسا اک جائے چاہے رات کی تو پہ گسن اک لٹ دہ لٹ تری لٹ گسان أمس پست روزان ست زو ترے ٹور نفر تلان ست لالٹین تو گھن واپس یوان تو بیس تور یہ پہ وون مے یہ دک بب اس باتھ روم دن وہ کت گھس بہ کرش بل کرش بل یہ اپار کن بیا گام امی آئی وون دس نا کرش بل گھن کمے یہ نزدیک تو آو مگر یتھے باتھ روم ثات امس تھوڑا حساب نا مطلب تھوڑا یہ ٹھیک امس گھس نا باتھ روم مکر سو کم جائے نہ ان جائے آپ کھل ڈل کھل ڈل اصل پہ کیا آب واب استعمال کر پانے دس بہت اس اپور تر دریاس یہ نزدیک گوڈنچ لٹ آئے نا پہ ات پہ یہ پتر بسان اتے پہ آئی یہ یور سو چھول ام بت وت درو واپس اخت اس کیا تھی تھوت گفٹ تہ بہ ون دمس دمو دس آ دس دس نا ثان پہ تور ام دہ بٹوار دہ آمت آتوار پہ صبح دس آتوار ہے قہوے ہاتھ دن اتنی ان تور یہ رٹ نا بھائی کہین اد کیا گوس بہ ٹھیک بالکل ٹھیک بہت شکر خدا کن بس پہ ڈیوٹی تک گھان نہ نہ پہ گوس نا توتان اس میں ڈاکٹر میرن وونم دن بہ ہوں کہین کر مسل ووت دن تہ گھے کھورن وورن بہس یہ گھس تھی کیا ہو یہ چلو شکر خدا کن نہ تہ گو نا سوری گو ٹھیک پہ گوس بہ و کل گوس بہ باسان دہ پندہ دہ گھت تو یہ وچن دن تھی فرق ون ہا بہت باقی کہین نا مے وون کہین تو گو ٹھیک شکر خدا کن پہ وون ببن دن بہت یہ شاپ اس دس عش کر توتان بب یور آمت نوتان اپری گو صحیح بودوار گوڈنک شاپ بودوار گومت یہ کور اس باقی تیاری سوری امس پھ ست تمہن اس بت وت دین باقی چیز گو سٹاٹ آو یہ شبس اصل پہ اس گیون ویون تو مکلے سہ مطلب سہ رات تہ مکلے گو نا مطلب درو باب پہ صبح وار کار پہ نیران بت وت کھت کیا پھ کر تم پہ نیران پہ گو کم کال مطلب پہ دم بہم یور ستنمت ارنمت برابر یتھے یاد دن بہ یم نبہ یور دس بہ عش کر آئی گڈ دن دہن پ
پتہٕ ٲسۍ یِم اور تہِ گژھان یِم ٲسۍ ییٚتی محلَس منٛز شَبَن گژھان راتَس دۄہلہِ نہٕ راتَس یِم ٲسۍ پَتہٕ راتَس روزان تٔتۍ ییٚتہِ شَب آسہِ ہا یِتھُے پَتہٕ یِم یور آے یِم ٲسۍ پَتہٕ صُبحٲے یِوان یوٗرۍ یِم ٲسۍ نہٕ تَتہِ چاے واے چٮ۪وان یَتھ گَرَس زَن یہِ آسہِ ہے راتَس یِتھُے صُبحَس وۄتھِ ہا نہ یہِ اوس صُبحٲے وۄتھان تہٕ ژَلان تَتہِ تِمَن گوٚو نہٕ پَتہٕ سُہ برداش تِمَن گوٚو مُشکِلٕے تھوڑا مےٚ باسیٚو کیٛازِ تِمَن باسیٚو یہِ تھوڑا بَب کیٛازِ چھِ نیران تہٕ یِم چھِنہٕ ییٚتہِ چاے نہٕ کیٚنٛہہ نہٕ دَپان اوسُکھ نہ چاے چھَم بہٕ نَفسہٕ نِش مرضی برابر یِم ٲسۍ پَنٕنہِ مرضی ہِنٛدۍ مٲلِک یِمَن زَن ٹھوس آو یورٕ کیٚنٛہہ تہِ اوس نہٕ چَلان نہ نہ سوالٕے چھُنہٕ سوالٕے چھُنہٕ پَتہٕ ٲسۍ یِم یِوان تہٕ چٮ۪وان چاے ییٚتی دوٚپہَس نا وَنان گژھ نہٕ بہٕ تور منٛزٕ اوس بیٚیہِ تہِ کَرتانۍ گژھُن اَکہِ دۄہ شَبَس تہٕ ژیر چھُ گوٚمُت چھُ یہِ ییٚتی چاے چٮ۪وان أنٛدرٕ کَنۍ دوٚپُن نا بہٕ نا گژھ نہٕ زوٚن کوٗٹ چھُ تَمہِ دۄہ گژھُن تِمو چھِ تَیٲری کٔرمٕژ تِمو چھُ روٚنمُت بِچاریو دوٚپُن نا بہٕ نا گژھ نہٕ نٮ۪بر أمِس کیٛازِ ٲسۍ بہٕ دوٚپُن نا بہٕ نا گژھٕ نہٕ مرضی میٛٲنۍ مےٚ دوٚپ اَتھ کیٛاہ وَنو اَتھ کیٛاہ وَنو بَب سٕنٛدِس أمِس چھِ کیٚنٛہہ پٔژھۍ اَتھٕے دَپان چھُس بَب تِمو آسہِ روٚنمُت دوٚپُن اَتھ گٔژھِو کھیٚیِو بہٕ چھُس وا وَنان تُہۍ مہ گٔژھِو یِتھَے پٲٹھۍ وَنُن یِمَے چھِ لفظ دوٚپُن ہے گٔژھِو کھیٚیِو بہٕ گژھٕ نہٕ کیٚنٛہہ بہٕ بیٚہمہٕ ییٚتی گوٚو پَتہٕ وارٕ وارٕ سُہ سورُے ختم سُہ تہِ مۄکلیو پَتہٕ سُہ قٕصہٕ تہِ اورٕ یور گژھُن تہِ مۄکلیو پَتہٕ ییٚتی شَب ییٚتی بَٹوارِ دۄہ تہِ برٛٮ۪سوار تہِ مطلب گٮ۪وُن تہِ راتَس تیٚلہِ اوس راتَس گٮ۪وُن آسان یِم ٲسۍ راتَس بوزان یِم ٲسۍ بَہہِ بَجہِ پَتہٕ بوزان گٮ۪وُن پَتہٕ ٲسۍ یِم بَتہٕ وَتہٕ کھیٚوو پَتہٕ وَژھان یِم لَرِ پَتہٕ اوس گٮ۪وُن لَگان پانہٕ ٲسۍ یِم مگر لَرِ آسان بِہِتھ وِہِتھ نہٕ کیٚنٛہہ نہ پَتہٕ ٲسۍ یِم لَرِ آسان گوٚو پَتہٕ زِندگی ہِنٛدِس ٲخری مطلب گوٚو پَتہٕ سِٹاٹ پَتہٕ بیٖٹھِم ییٚتہِ گوٚو سِٹاٹ بہٕ اوسُس نوکری پانہٕ کَران بہٕ اوسُس پانہٕ سٔروِس کَران پَتہٕ اوسُس بہٕ تہِ مگر نوکری گژھان نہ نہ کیٛازِ یِم ٲسۍ نہٕ پَتہٕ دۄہَس بیٚہوان نہ نہ یِم ٲسۍ دۄہَس نیران کُکہٕ سُہ اوس نہ چالو آ سُہ اوس چالو سُہ اوس سُہ راوُنٛڈ گامَس پھیران یِم ٲسۍ پرٛٮ۪تھ دُکانَس گژھان یِم ٲسۍ یِم ٲسۍ پھیران گامَس یِم ٲسۍ پرٛٮ۪تھ دُکانَس گژھان یِم ٲسۍ شَمع تُلان یِم ٲسۍ دُکاندارَس ہٮ۪وان شَمع زٕ تہِ گَنٛڈٕ یہِ اوس اَکھ معموٗل أکیٛاہ بہٕ وَنہٕ یہِ اوس معموٗل اَکھ یِم ٲسۍ پرٛٮ۪تھ دُکان تہٕ ییٖتیٛاہ دُکان گامَس منٛز چھِ تیٖتٮ۪ن ٲسۍ یِم گژھان یِم ٲسۍ تِم تُلان یِمَن اوس پھوٚت آسان نَکھَس پٮ۪ٹھ یِمَن اوس پانَس آسان پھوٚت نَکھَس پٮ۪ٹھ یِم ٲسۍ سُہ پھوٚت تُلان تٔتھۍ منٛز ترٛاوان پَکان پَتہٕ ٲسۍ یِم تورٕ اَنان پَتہٕ ٲسۍ یِم کُنہِ جایہِ کھَسان ہیوٚر کٲنٛسہِ گَرٕ سُنٛد تَتہِ ٲسۍ یِم شیران یِمَے شَمع یِمَے شَمع تہِ گَنٛڈٕ یا کیٚنٛہہ آسہِ ہے بیٚیہِ کٲنٛسہِ آسہِ ہے کیٚنٛہہ اوٚنمُت یہِ اوس نہٕ ترٛاوان کیٚنٛہہ وۄنۍ زَن اَنہاکھ ژٕ سنٛگتَر یہِ اوس سُہ تہِ کھالان ہیوٚر کانٛہہ زَن اَنہِ ہے کیلہٕ یہِ اوس سُہ تہِ کھالان ہیوٚر یہِ اوس نہٕ دیُن ویُن کٲنٛسہِ اَتھِ یہِ اَنہِ ہے کانٛہہ ژوٚٹ سُہ تہِ کھالان ہیوٚر پَتہٕ والان تورٕ پَتہٕ ترٛاوان ہوٗنٮ۪ن کُنہِ دۄہ گَگرَن ہوٗنٮ۪ن پَتہٕ ٲسۍ یِم ژیٖرۍ گژھان ماجہِ نِش شَمع ہٮ۪تھ شَمع تہِ گَنٛڈٕ گٔیو ضٔروٗری خبر کیٛاہ اوس یہِ پَنُن حِساب اَکھ شامَس ٲسۍ یِم گژھان بہٕ اوسُس یِمَن پَتہٕ ییٚلہِ یِم یور آے بہٕ اوسُس سۭتۍ آسان یِمَن توٚتانۍ ٲسۍ یِم دۄہلے گژھان اَپٲری پھوٚت ہٮ۪تھ تَپٲری ترٛاوان ماجہِ شَمع تہِ باقٕے کٲم تہِ کَران تَتہِ تہِ کیٚنٛہہ یِم ٲسۍ اَڑٮ۪ن جایَن کانٛگرٮ۪ن سوٗر تہِ ترٛاوان پانَے گُپنَن ترٛیش تہِ پانَے مطلب لُکہٕ گَرَن پنٛنٮ۪ن گَرَن نہٕ لُکہٕ گَرَن پَنُن نہٕ کِہیٖنۍ نہ پَنُن اوس سورُے مۄکلیو یِتھُے تِم تۄہہِ نِش آے نہ تَمہِ وِزِ تہِ ٲسا یِمَن والدہ وٕنہِ اَہن حظ تٔمی ووٚن مےٚ تٔمی تٔمۍ سُہ درٛاے پَتہٕ تَمہِ پَتہٕ واریاہ کٲلۍ اَہن حظ تٔمی ووٚن مےٚ تٔمۍ ووٚن مےٚ سَر تٔمۍ نِوُس بہٕ نعت دِتھ سۄ ٲس مےٚ شیٚشتہِ شیٚش سوزان تُہۍ ؤنِو نَبَس یوٗرۍ وَل بہٕ گوس مےٚ موج کیٛاہ دوٚپُن یِم چھِ حوالہٕ مےٚ دِ نہ بٕے چھُس أمِس حوالہٕ أسی چھِ أمِس حوالہٕ تہٕ بہٕ کیٛاہ حوالہٕ چھُ یہِ دوٚپُن نہ ییٚلہِ یہِ دوٚپُن یِنہٕ یہِ دٔریاوَس کُن گژھِ یِنہٕ یہِ گاڑِ تَل گژھِ اللہ تعالیٰ رٔچھِن رحم دوٚپمَس نانہِ موجی تہِ بَنہِ نہٕ تہِ ہٮ۪کہٕ نہٕ بہٕ تہِ گژھِ نہٕ میٛانہِ سۭتۍ بہٕ کَرٕ أمِس کٲفی خدمت یوٗتاہ مےٚ پِل تہِ کَرٕ بہٕ اِنشاء اللہ پَتہٕ ٲس منٛزٕ گژھان بیٚیہِ زٕ دۄہ بیٚیہِ ٲس سوزان نعت نَبَس ؤنِو یوٗرۍ یُن تِم ٲسۍ دَپان موجی سۄ چھِ آسان راتَس بَبَس ہُشارے سۄ آسہِ شۄنٛگتھٕے تۄہہِ چھُو نہ وَنان تُہۍ گٔژھِو یِم سُہ اوس پانہٕ تہِ یِوان سُہ اوس پانہٕ تہِ یور یِوان
مطلب کیا چھ کران یم نبا یم زن چھ یا تو اس انا سہل یم موجب کیا کرو نا ما اس کی ور دیوائن کیا تھا مطلب ونا نا اس ما انین یم مینس امس تو اس یم کیا چھ مس موجب یا چھ خدا یم نیا کرمت مس نشین ات کیا کرو صحیح تم سو اس یہ گسا تھوڑا نا مش سز لا یان تہ من زن اگر بوزان اس نا موج آئی زن ات سلا یم ات سو روز ٹھیک امس تی بہران نے ات روز نس سو سخ شرائر کر مطلب یہ امس مت نبس تم تین تم مچر تل امس برابر یہ لفظ آسان اس سس میں سخت یہ ونان مطلب صرف یہ کت ونان یہ حوالہ حوالہ امچ حوالہ سے یہ کت ون تم بار بار یم سات سہ درائے سس تھوڑا بیمار بریسوار دہس بابش آور سخ ژیر گٔے مےٚ مِسِز بیٚیہِ گٔے بیٚیہِ تہِ زَنہِ اَکھ زٕ یِمو دوٚپ نظر دِمو توٚتام مہ کٲم گژھو یِمو ووٚن یِمَن تٔمِس نہ ماجہِ موج ٲس کَتھ کَران اگر بٮ۪مار تہِ ٲس کَتھٕ ٲس کَران دوٚپنَس میٛانہِ مِسِز موجہِ کِنۍ اَنوُن باب یوٗرۍ تیٚلہِ أنۍ اَسہِ مُشتاق میون لٔڑکہٕ نہ گاڑِ منٛز دوٚپنَس نا نہ دوٚپنَس موجہِ اگر ژٕ وَنَکھ أسۍ اَنوُن دوٚپنَس نا یور چھُنہٕ اَننٕچ ضوٚرَتھ نہ نہ تٔمۍ دیُت نہٕ اَننہٕ گٔے سُہ راتھا آیہِ سُہ پَتہٕ ژیٖرۍ واپَس گۄڈٕ اوسنَس ووٚنمُت ژٕ بیٚہہ راتَس پَتہٕ چھُنَس ووٚنمُت ناے اَمَس کُس شیرِ تَتہِ بَتہٕ ژٕ گژھ پَتہٕ آیہِ سُہ ژیٖرۍ کَہہِ بَہہِ بَجہِ آیہِ سُہ واپَس یُتھُے پَتہٕ صُبحَس راتھ گٔے وۄنۍ صُبحَس چھُ بَب ووٚتھمُت چاے چھِ أمۍ چَمٕژ اہن حظ ہے بَہہ ساڑٕ بَہہ چھِ شاید بَبَن چھِ چاے چَمٕژ مےٚ کوٚر فون أکۍ دوٚپُن تَتھ ہَم موج گُزرے بہٕ آس جلدی بَب چھُ کُٹھِس منٛز ییٚتی بَب چھُ خبر کیٛاہ کَران تہٕ بہٕ ژاس مےٚ ٲسۍ بَب دَپان حظ موج گُزرے بَب سُنٛد اورٕ واپَس چھُ وَنُن سہلٕے چھُ بَس یُتُے باقٕے نہٕ کینٛہہ بِلکُل نہٕ کینٛہہ مطلب بہٕ چھُس پانہٕ وَدان نٮ۪برٕ کَنۍ مگر یِمو دوٚپ سہلٕے چھُ باقٕے نہٕ بِلکُل پَنٕنۍ کٲم کَران دوٚپمَس بَب أسۍ گژھو دوٚپُن نا نا ما کَر مےٚ بَس کٲم کَران بہٕ درٛاس صبرٕچ اِنتِہا کیٛاہ حظ چھُکھ ژٕ وَنان اَتہِ بہٕ چھُس نہ تۄہہِ تَوے وَنان وَنہٕ کیٛاہ بہٕ کیٛاہ وَنہٕ تۄہہِ یِم چھِ مےٚ وٕچھمٕتۍ پنٛنیو أچھو یِم چیٖز تہٕ بہٕ کیٛاہ وَنہٕ یِم کۭتیٛاہ وَنو گَرَکھ بِلکُل نہٕ کِہیٖنۍ ٲے نہٕ أہ نہٕ وٲے نہٕ کانٛہہ چیٖز نہٕ بِلکُل نہٕ کِہیٖنۍ مۄکلووُکھ کٲما وٲما کٔرِتھ ووٚتھ تہٕ کھٔتۍ ہیوٚر پنٛنِس کارَس کیٛاہ چھُ آسان کیٛاہ برابر بَس بِلکُل نہٕ پَتہٕ گٔے أسۍ جِناز وِناز باقٕے چیٖز مطلب سورُے ہُہ ییٚتہِ پَتہٕ ؤتھۍ یِم تورٕ تہٕ دیُت مےٚ أمِس بَتہٕ کھٮ۪وان چھِ یِم بَتہٕ ژۄپ کٔرِتھ تور گٔے پَتہٕ ماجہِ ہِنٛدِس اَتھ قبرِ دِوان اوس یہِ نظر ہیوٚرُے کُن تہٕ مگر ہُہ نہٕ کیٚنٛہہ تَمہِ ساتہٕ نہٕ بِلکُل کیٚنٛہہ نہ نہ بِلکُل نہٕ کیٚنٛہہ أمۍ مونُے نہٕ تہِ اَلبتہ پَتہ ٲسٕس یہِ کیٛازِ پَتہٕ اوس وَنان یہِ موج آیَم کھٔتۍ اچھا کیٚنٛہہ کال گٔژھِتھ اوس پَتہٕ وَنان موج آیِم آز کھٔت موج ٲس یِتھ پٲٹھۍ وَنان اچھا وٕچھنہٕ کِنۍ اوس یِوان حظ لُکن ہُنٛد اوس ییٚتہِ آسان واریاہ رَش کٲفی مطلب عقیٖدت منٛد ٲسۍ یِہِنٛدۍ ساسن منٛز چوٗنٛکہِ تُہۍ ٲسِو آسان یِمن سۭتۍ پرٛٮ۪تھ ساتہٕ پرٛٮ۪تھ کُنہِ مجلِس منٛز ٲسِو تُہۍ آسان یِمن سۭتۍ لگ بگ تۄہہِ ما کانٛہہ تیُتھ خاص واقعہ ذہنس منٛز نہ یُس کانٛہہ تیُتھ کیسا آمُت یِمن نِش یُس یِمو پَنٕنہِ نظرِ شفقت سۭتۍ نظرِ کرمہٕ سۭتۍ خۄدایَس منٛگمٕتۍ اَکوے نہٕ کانٛہہ تۄہہِ ذہنَس منٛز اہن حظ سُہ چھُ پَیی واریاہ آسان تِم کیس یِم ڈاکٹرو ٲسۍ ترٲومٕتۍ اکھ اوس تِم ٲسۍ یَپٲرۍ بیٚمنہِ بَسان تِم ٲسۍ سۄ کرٛٮ۪کہٕ دِوان مےٚ دوٚپ تٔمِس کیٛاہ دٔلیٖل تٔمۍ سٕنٛدِس نہ یُس تٔمِس سۭتۍ ٲس مِسِز دوٚپمَس کیٛاہ دٔلیٖل یہِ کیٛازِ ییٖژ کرٛٮ۪کہٕ دِوان دوٚپُن أمِس حظ چھُ یِتھ پٲٹھۍ دود دوٚپمَس اَدٕ حظ دوٚپُن اہن حظ أسۍ حظ آے سورِ اَسہِ حظ دوٚپُکھ نِیُن گَرٕ چاے تہٕ وٕچھ بَبَن بَب چھُ چاے چٮ۪وان کیٛازِ یہِ اوس سَکھ کرٛٮ۪کہٕ دِوان مےٚ گوٚو نہٕ برداش مےٚ دوٚپ نہ أمِس کیٛاہ دٔلیٖل چھِ ییٖژاہ تہٕ بَب بِہِتھ تہٕ چٮ۪وان چھِ چاے بَب بَبَن مۄکلٲو چاے چٮ۪تھ تہٕ دوٚپُن دِ أمۍسٕے یہِ اوٚڑ پیٛالہٕ کیٛازِ یہِ چھُ زیادٕ کرٛٮ۪کہٕ دِوان تہٕ دِ أمۍسٕے دِژٕس أمۍ چاے أمۍ مےٚ چے چاے یُس چاے چٮ۪وان تِژھ چاے تۄہہِ چھُو وٕچھمُت تۄہہِ چھُو چاے وٕچھمٕژ یہِ کِس اوس چٮ۪وان چاے چھُو نہٕ وٕچھمٕژ چٮ۪وان بَدقٕسمٕتی کوٚرمُت چھُنہٕ مےٚ سۭتۍ مُلاقات تۄہہِ ہاوہا بہٕ کیٛاہ دٔلیٖل ٲس
چاے مۄکلٲو یِم چٮ۪تھ تہٕ یہِ اوس پَتہٕ رۄخصت دِوان. رۄخصت کیٛاہ مطلب؟ یہِ اوس پھۄکھ دِوان. آ پَتہٕ ٲسۍ نیرُن آسان. پَتہٕ ٲسۍ یِم پیٚوان ایلون تھاوٕنۍ کیٛازِ یِم ٲسۍ پَتہٕ کران پَنٕنۍ کٲم. پَتہٕ ٲسۍ نہٕ یِم یور دِوان اَسہِ نہٕ یِم ٲسۍ مٔنٛزۍ دروازَس چِٹھۍ کِنۍ تہِ کران واریاہَس کالَس. أمِس اوس نہٕ ڈِسٹٔرٕب گژھُن کیٚنٛہہ. سُہ اوس بَڑٕ مُشکِل گژھان نہ یہِ پَتہٕ سۭتۍ سۭتۍ بیٚیہِ واپَس کانٛہہ اَژِ ہے. سُہ اوس أمِس بَڑٕ مُشکِل گژھان. أمِس اوس شرارت تہِ کھسان. یہِ دی ہا تہٕ پَتہٕ کیٚنٛہہ ٹایم گٔژھِتھ وَنہِ ہے یہِ پانَے اوس یہِ وَنان وَلا بیٚیہِ چھا کانٛہہ. اَدٕ حظ بہٕ درٛاو یہِ نٮ۪بر تہٕ چھُ یہِ نٮ۪برٕ کَنۍ بِہِتھ. یہِ ووٚتھ پانہٕ تہٕ درٛاو پَنٕنِس کارَس. أمِس دوٚپُن ژٕ روز أتی. دوٚپُن أمِس دیٖزیو کیٛاہ آسہِ أمِس ضوٚرَتھ کھے کیٛاہ. یِمَن اوس پٮ۪وان دیُن بٮ۪مارَس نہ مطلب کُس آسہِ یہِ. واریاہ چھِنہ تِم تہِ وٕچھمٕتۍ. مطلب منٛزٕ گوٚو کیٚنٛہہ کالا تہٕ شُکُر خۄدایَس کُن سُہ وٕچھ مےٚ سُہ اوس ٹھیٖک. دوٚپمَس تۄہہِ گٔیوا فرق؟ دوٚپُن اَہن حظ شُکُر حظ. بہٕ کَتہِ اَنہٕ سُہ زبان؟ اَکہِ دۄہ چھُس بہٕ صُبحٲے چایی چٮ۪وان تہٕ یورٕ حظ آیہِ نفر یورٕ تارٕ جان. مےٚ دوٚپمَکھ خٲرٕے چھِ حظ کیٛاہ دٔلیٖل؟ دوٚپُکھ أسۍ حظ چھِ ڈاکٹر صُبرِ پٮ۪ٹھ. دوٚپمَکھ کیٛاہ دٔلیٖل؟ دوٚپُکھ اَسہِ حظ اوس بَہہ وٕچھُن. مےٚ کیٛازِ تۄہہِ کٔمۍ ووٚننو؟ دوٚپُکھ وٕچھُن حظ اوس. مطلب مےٚ گوٚو سُہ دوٚپمَکھ ڈاکٹر حظ ٲسۍ تِم یِم ترٛےٚ نَفر حظ. اہن حظ. دوٚپمَکھ نہ تُہۍ ؤنِو مےٚ کیٛازِ. بیٚیہِ چھُ سُل وٕنۍ تہٕ دوٚپُکھ نہ حظ اَسہِ چھَنہٕ فٕرسَت آسان پَتہٕ. بٮ۪مار اَکھ حظ اوس اَسہِ ترٛوومُت. ٹھیٖک. دوٚپمَکھ اہن حظ کیٛازِ گژھِ نہٕ بَبس نَتھ. دوٚپمَکھ ؤلِو بہٕ ہاوو تۄہہِ. تُہۍ ہیٚکِو نہٕ یہِ وٕچھِتھ کیٛازِ یِمَن اوس اَکھ چیٖز عادت آسان. یِم ٲسۍ ییٚمہِ برونٛہہ ٲسۍ یِم وَندَس منٛز چھِ یِم کَمبَل ترٛاوان. دوٚپمَکھ تٔمِس چھِ آسان کَلہٕ پیٚٹھۍ کَمبَل. تُہۍ کیٛاہ وٕچھِو؟ یا تہِ گوٚژھ دُہُل سُہ ژیر پَہم آسُن تہٕ یِم آسان ؤتھمٕتۍ یِم آسان چاے چٮ۪وان. تُہۍ ہیٚکِو اَصٕل پٲٹھۍ مُلاقات تہِ کٔرِتھ. توتہِ وٕچھٕ بہٕ اگر اوس ہُتھ پٲٹھۍ سُہ نہٕ بہٕ مانان بہٕ اوسُس نہٕ دِوان کٲنٛسہِ آسنہٕ اگر یِم آرامَس آسان. بہٕ اوسُس مان سَمجان یہِ چھِ عبادت. یہِ ٲس عبادت. دوٚپمَکھ بہٕ وٕچھٕ اگر ہُشار اوس نہ سا بہٕ ژاس تہٕ أمۍ پھیوٗر نہٕ نہ نہ أمۍ کوٚر نہٕ تیٚلہِ اوس یہِ سوٹ کَران. یہِ اوس وَنان کیٛازِ یہِ اوس یِتھٕے پٲٹھۍ وَنان ییٚلہِ أمِس باسے یورٕ ژاو یہِ کیٛازِ نہ. مےٚ دوٚپمَکھ نہ حظ توتہِ یِیِو تُہۍ وٕچھِو تُہۍ دَرواز تَل. وٕچھ تِمو تہٕ کوٚر تِمو یِتھ پٲٹھۍ تہٕ تِم درٛاے پَتہٕ. تِمو دوٚپ اَسہِ چھَنہٕ ییٖژاہ فٕرسَت. مطلب یِتھۍ قٕصہٕ چھِ واریاہ گٔمٕتۍ. مطلب کٲنٛسہِ زَن اوس نہٕ بَچہِ کیٛاہ چھِ اَسہِ ییٚتی اَکھ. تٔمِس ٲسۍ دوٚپُن مےٚ حظ چھِ ٹٹھا 8 ؤری گٔے مےٚ خاندرَس. تٔمِس چھِ وٕنکیٚس 2 لٔڑکہٕ شُکُر خۄدایَس کُن بَب سٕنٛدے خٲر. یِتھٕے پٲٹھۍ یِتھ چھِ تیٖتیٛاہ کۭتیاہَن ہُنٛد وَنہٕ بہٕ. اَہن حظ. تِم ڈاکٹر تہِ آسان حٲران گٔمٕتۍ. تِم گٔے حٲران اَسہِ ترٛوو پیشَنٹ. ٹھیٖک. یہِ کُس مطلب یہِ چھِ رۄب سٕنٛز بَب سٕنٛز کَرم. یہِ چھِ بَب سٕنٛز عنایت. کیٛازِ یِمَن وٕچھ مےٚ مطلب تِم چیٖز مےٚ چھُنہٕ باسان کٲنٛسہِ ہیٚکہِ ٲسِتھ تیُتھ نہ. مطلب مےٚ زَن آسہِ ہے کیٚنٛہہ تہِ دِلَس منٛز. مےٚ آسہِ ہے مےٚ پَنٕنہِ جایہِ سوٗنٛچمُت. یِمو مےٚ اوس سوٗنٛچنہِ آسان. یِمو اوس ووٚنمُت تَتھ آسان. بِلکُل. میانہِ دِلچہِ رایہِ. سُبحان اللہ. مےٚ سۭتۍ زَن کَرِ ہا دوٗرِ کانٛہہ کَتھ ییٚتہِ بہٕ ڈیوٗٹی اوسُس. مےٚ سۭتۍ کَرِ ہا سُہ کَتھ. ٲسۍ مےٚ پَتہٕ وَنان. گوٚو نا یہِ وَنُن چھُ بَجا کہِ عٲلمَس نِش پَزِ پَنٕنہِ زَبانہِ رٲچھ کَرُن. فٔقیٖرَس نِش پَزِ پَنٕنہِ دِلَس رٲچھ کَرٕنۍ. کیٛازِ یِمن گٔے دِلَس پٮ۪ٹھ نظر. بہٕ اوسُس پرٛٮ۪تھ کٲنٛسہِ آسان وَنان یُس تہِ پھُپھ اوسُکھ دِوان یَپٲرۍ مَتہٕ کٔرۍ تو یہِ. کیٛازِ ییٚلہِ وٕچھمُت اوس اِنسانَن مَتہٕ کٔرۍ تو بَبَس سۭتۍ ییٖژٕ کَتھٕ. یہِ گوٚو فضوٗل. کیٛازِ تُہۍ تھٲیِو دِل بَبَس سۭتۍ بَس رٔٹِو پھۄکان. تُہۍ وٕچھو حَلہِ مُشکِل گژھِ ہا بَبَس کیٛاہ کَرو کَتھٕ. وٕچھ حظ یِتھِس نِش کیٛاہ کَرو کَتھٕ برونٛہہ کَنہِ. خبر مےٚ اوس تی باسان. بہٕ اوسُس نہٕ کَتھ وَتھ سۭتۍ زیادٕ کَران. وٕچھمُت حظ کانٛہہ یہِ ہے پَتہٕ ہے ہے یِمَن تھی وَدُن. یِمَن اوس نہٕ سُہ برداش گژھان. مطلب تَتھ کیٛاہ وجہ اوس؟ منٛزٕ چھِ یِم ٲسۍ مٕتۍ ژَٹان ژٕٹِکہٕ. اَمہِ برونٛہہ گوٚو یہِ اَکھ واقعہ. اہن حظ. اَکھ آو بٮ۪مار خطرناک. خۄدا کٔرِن رحم. کھۄژان اوس اِنسان تٔمِس کُن وٕچھُن. یِتھُے سُہ آو تٔمۍ ترٛوو پان تھوڑا. تٔمۍ کٔر بے ادبی تھوڑا. تٔمۍ ترٛوو ہیٚرِ پٮ۪ٹھ اوس یہِ. یہِ اوس نہٕ رۄخصت ییٚتٮ۪تھ دِوان. تَتھ چھِ وجہ نہ. تَتھ تہِ چھِنہ وجہ. پٔژھۍ چھِ بے ادب آسان. یِمن چھُنہٕ صِفت خاص کر زَنٮ۪ن بِچارٮ۪ن. یِم چھِنہٕ أڑۍ ٲسۍ دِوان آب دٲرِتھ یِتھ پٲٹھۍ کہِ یَتھ پٮ۪ٹھ. أڑۍ ٲسۍ دِوان یِژھ بَن دٲرِتھ. أڑۍ ٲسۍ دِوان نابا دٲرِتھ. دَپان نَبا یِم چھِ کران یِم چھِ گیوٗ رَنان. یِم چھِ گیوٗ رَنان. أسۍ دِمو ہیٚرِ پٮ۪ٹھ. اَدٕ حظ بہٕ نیران اوس ہیٚرِ پٮ۪ٹھ بِچور. پَتہٕ اوس یہِ تَتٮ۪تھ پھۄکھ دِوان. تَتہِ تہِ ٲسۍ دِوان نۄقصان کَران. أمۍ حظ کٔر کٲم. أمۍ ترٛوو پان یِتھ پٲٹھۍ أمِس زَنٛگَن پٮ۪ٹھ. أمِس گوٚو بَڑٕ مُشکِل. أمِس گوٚژھ نہٕ یِمَن کھۄرَن وۄرَن اَتھٕ لاگُن. سُہ اوس بَڑٕ مُشکِل گژھان. أمۍ حظ ژٔٹ کٔمیٖز یِتھَے پٲٹھۍ سیوٚدُے. ترٛوو أمۍ چاک کٔڑِتھ کٔمیٖز. کٔڑِن سُہ نٮ۪بَر تہٕ ووٚتھ تٔمِس شوبَن. مےٚ کوٚر اَکھ چیٖز. مےٚ کٔڑۍ سٲری نٮ۪بَر جلدی. اَتٮ۪تھ تہِ یِم چھِ تِمَن دوٚپ مےٚ تُہۍ ژٔلِو ہور کَمرَس منٛز. مےٚ کٔر دَروازَس چِٹھۍ کِنۍ. بہٕ روٗدُس دَروازَس بٕتھِ.
یہِ چھُ مےٚ دَپان ژٕ ترٛاو مےٚ جاے نیرِ ہے نٮ۪بر دورِ ہے تٔمِس. دوٚپمَس بہٕ نہ نٮ۪بر ترٛاوَتھ نہٕ بہٕ, یِمَن اوس کھۄرَس تھوڑا تکلیٖف. مےٚ دوٚپ یہِ کَرِ تھوڑا کھۄرَس واتہِ نۄقصان تَوَے, تہٕ مےٚ ترٛوو نہٕ اور یہِ نہ کِہِنۍ. تقریٖباً روٗد 10 مِنٹَن یہِ. دوٚپمَس نہ بہٕ ترٛاوَتھ نہٕ اور کیٚنٛہہ چھُنہٕ. تٔمِس گٔے غلطی, سُہ درٛاو تٔمِس لٲگِتھ ژٕ تہٕ بہٕ ژاو پَتہٕ واپَس یور تہٕ پَتہٕ دِژمَس بَدلہٕ قمیٖض. دوٚپمَس لٲگِو تُہۍ بَتہٕ. پَتہٕ اوس یہِ نَرم, پَتہٕ اوس یہِ نَرمان. اَتنَس باسیٚو مےٚ تَمہِ دۄہ اَکہِ لَٹہِ گوٚو مِتھی تہٕ مےٚ باسیٚو تَتنَس کہِ یِمَن چھُنہٕ مخلوٗق کانٛہہ پَریشان روزُن برداشت گژھان. یِمن اوس نہٕ تِتہِ برداشت گژھان. بہٕ اوسُس پرٮ۪تھ کٲنٛسہِ تَوے وَنان ییٚتٮ۪تھ ٲسۍ تو بَبَس نِش خۄش خلقہٕ سان یِوان. کیازِ وَدُن ہیٚیِو تُہۍ پاسٲخرَس, تُہۍ ؤتھِو صُبحس سُلہِ نِماز پٔرِو أتی وَدُن ہیٚیِو, خۄداے چھُ بوزان, بَب تہِ چھُ بوزان. وٕنکیٚسٕے چھُ یہِ کۄپٲٹھۍ گژھان, بَبَس چھُ گژھان دِل تنٛگ. باقٕے اوس نہٕ بیٚیہِ کیٚنٛہہ. تَتھ منٛز اوس یِہوے واٹ کہِ أمِس اوس سَخ گژھان نہ یہِ سخت. اچھا وۄنۍ ؤنۍ تو بیاکھ اکھ کَتھ اَتھ نہ اَتھ فقیٖری ہِنٛدِس عالمَس منٛز معرفت چھِ وَتہِ منٛز چھُ رہبر سٕنٛز واریاہ اہمیت. یِم ما ٲسۍ گژھان کٲنٛسہِ ظٲہرَس منٛز کٲنٛسہِ رہبرَس نِش, یِمو ما کوٚرمُت پیٖر یِتھ پٲٹھۍ ظٲہرَن پٲٹھۍ؟ بِلکُل بِلکُل نہٕ کیٚنٛہہ. یِمن اوس بٲتنَس منٛز دوٚپُن مےٚ چھُ ہمسٲے یور. اچھا یہِ ووٚنُکھ پانہٕ؟ یہِ چھُ مےٚ پانہٕ ووٚنمُت. دوٚپُکھ تِمو چھُ مےٚ پیالہٕ دیُتمُت. یہِ کَر چھُ نَکھ دیُتمُت؟ یِتھٕے پٲٹھۍ. اَہن حظ لۄکٹی. بِلکُل لۄکٹی حظ. اَہن حظ أسۍ منٛز چھِ یِمن خبر کٲم نظر ما آسہِ ہا ماجہِ ہِنٛدے شِکمہٕ منٛز گٔمٕژ یِمن. ہُتھ پٲٹھۍ چھِنہٕ یِم ظٲہری گٔمٕتۍ کٲنٛسہِ پیٖرَس نِش. یِم ٲسۍ مخدوٗم صٲب نار ہٮ۪وان زیادٕ. مخدوٗم صٲب بَس تِہنٛزٕے آسہِ نہٕ آسہِ نہٕ پَتہٕ کیٛاہ ہٮ۪کو ؤنِتھ. مطلب یِتھ پٲٹھۍ بہٕ ظٲہِر گٔے نہٕ یِم کٲنٛسہِ نِش. اَچھا اَمہِ زیادٕ ٲسۍ سَما تہٕ ٲسۍ بوزان اَتھ گٮ۪ونَس سۭتۍ اوسُکھ واریاہ سُہ شوق تہٕ اوسُکھ واریاہ. تۄہہِ ما ذہنَس منٛز مطلب یِمن کٲنٛسہِ ہُنٛد کَلام کٲنٛسہِ شٲعر سُنٛد پَسنٛد اوسمُت؟ کٲنٛسہِ ہُنٛد یِمن اوس نہٕ خاص وَنو. یِم ٲسۍ زیادٕ وَنان کٲنٛسہِ یہِ بوزناو نہ. یِمن مطلب گٮ۪وُن زَن آسہِ ہا تَتھ منٛز آسہِ ہا کانٛہہ تیُتھ بٲتا یُس تٔمِس نہ مطلب آسہِ ہا کیٚنٛہہ سیوٗٹ گوٚمُت زیادٕ پَسنٛد, یہِ اوس تِمن وَنان دُبارٕ کٔرِو یہِ کٔرِو رِپیٖٹ. یہِ بٲتھ مٔنٛزۍ ٲسۍ وَنناوان 3 لَٹہِ سُے بٲتھ, باقٕے نہٕ ہُہ کیٚنٛہہ. مطلب کیٚنٛہہ خاص کٲنٛسہِ ہُنٛد, وَہب صٲبُن, نام صٲبُن, شمع صٲبُن, نہ یِہُنٛدُے بَس تہِ چھُنہٕ کیٚنٛہہ. نہ یُس آسہِ ہا سُہ تہٕ مگر یِمنٕے جانٕے شٲعرَن ہُنٛد, کُس نَیَن ہُنٛد نہٕ کیٚنٛہہ. اچھا تۄہہِ ما زانٛہہ پانَس آمُت نہ تَمہِ آیہِ خاب ییٚمہِ سۭتۍ تۄہہِ بَبُن کیٛاہ چھِ اَتھ وَنان یہِ کانٛہہ نصیٖحت یا کانٛہہ بَجَر تۄہہِ خابہٕ ذٔریعہٕ آمُت وَننہٕ؟ نہ یہِ چھُ برونٛہہ کَنے. اَتھ کیٛاہ چھُ مانَس ٹھیٖک, مےٚ کیٛازِ وَنہِ یہِ خابَس منٛز؟ برونٛہہ کَنے نہ ضوٚرَتھ ضوٚرَتھٕے ٲس. یہِ ٲس برونٛہہ کَنے. مےٚ ٲس نٮ۪ماز تہِ ترٛٲومٕژ, مےٚ اوس سورُے رِشتہٕ دار تہِ ترٛٲومٕتۍ أتھۍ خدمَتَس منٛز, سورُے أتھۍ سۭتۍ. کٲنٛسہِ نِش اوسُس نہٕ بہٕ گژھان کُنہِ جایہِ کیٚنٛہہ آسہِ. اچھا تۄہہِ ما یِمو ووٚنمُت زانٛہہ نہ ظٲہِر پٲٹھۍ کیٚنٛہہ پَرنہٕ خٲطرٕ کانٛہہ کٔلمہٕ کانٛہہ وظیٖفہٕ؟ نہ نہ تِمن نِش گوٚو نہٕ وظیٖفہٕ. ٹھیٖک ٹھیٖک. اَتہِ چھُنہٕ وظیٖفہٕ آسان, اَتہِ گٔے نظر. اَتہِ گٔے نظر یَس گژھِ تہٕ تَس صحیح. اَتہِ گوٚو دامان وظیٖفہٕ ٲسۍ نہٕ یِمن. گوٚو یِتھ کٲٹھۍ ٲسۍ نہٕ یِم ٲسۍ وَنان پانہٕ کہِ بہٕ چھُس نہٕ تسبیح کَران بہٕ ما چھُس نٮ۪ماز پَران. یِم ٲسۍ یہِ ٲس سۭتۍ وَنان. کٲنٛسہِ ما آسہِ ہا کیٚنٛہہ دِلَس منٛز آسان, دِلَس منٛز یِم ٲسۍ واپَس وَنان تِمن جواب. بِلکُل. یِم مجزوٗب یِم زَن آسان چھِ یِم زَن اَتھ فقیٖری ہِنٛدِس اَتھ, تِمن چھُ آسان اکھ مَشرب اکھ الگ اکھ. یہِ چھُ مطلب لُکن منٛز چھُنہٕ یہِ چھُ ٹاکار کَتھ. اَسہِ ؤنۍ تو وۄنۍ حضرت, مےٚ چھُ وٕچھمُت پانہٕ تہٕ اکھ مشہوٗر کٲما ٲس یِہٕنٛز آسان, یِم ٲسۍ سُہ توٚمُل چھکان حظ کُنہِ گرٕ گژھان یا ییٚتہِ تہِ وٕچھ مےٚ واریاہ لَٹہِ. تَتھ توٚمُل چھکنَس چھکنَس منٛز کیاہ سِرہ تۄہہِ پَتہ؟ یہِ چھُ سِر, یہِ چھُ مطلب جانور گژھِ روزُن. تِمو ووٚن اَمہِ ساتہٕ تہِ, اَمہِ برونٛہہ تہِ ووٚن یِمو بوب ژاے سُلہِ سایہِ سایڈ سۭتۍ. بہٕ اوسُس شۄنٛگِتھ کیازِ أسۍ ٲسۍ روزدَر. بہٕ شۄنٛگُس 5 بَجہِ, یہِ تہِ شۄنٛگ 5 بَجہِ صُبحٕچہِ. بہٕ شۄنٛگُس, دوٚپُن شۄنٛگ شۄنٛگ نِمازِ منٛز پٔرِتھ صُبحس صُبحُک وَنان بہٕ تۄہہِ. بَب چھُس آمُت, بوب چھُس آمٕژ پَتہٕ 7:30. بَب چھُ اوسمُت ہُشارٕے. دوٚپنَس بَب ٹھوٗل ما کھٮ۪کھ؟ دوٚپنَس نہ بہٕ کھٮ۪مہٕ پَتہٕ چایہِ سۭتۍ. اَلبتہ جانوَر چھِ ٲسۍمٕتۍ بولان. دوٚپنَس جانوَر چھِ پھاکہِ. دوٚپنَس نہ حظ بَب. تِمَن حظ ترٛوو مےٚ. دوٚپنَس نہ بیٚیہِ ترٛاوہوکھ. بوب چھِ جلدی درٛامٕژ, تٔمۍ چھِ بیٚیہِ ترٛوومُت توٚمُل واریاہ ہُتٮ۪تھ نٮ۪برٕ کَنۍ. مطلب زَبردست فِکِر ہوٗنٮ۪ن ہٕنٛز فِکِر. بیور زَن پھانٛگہِ ہا, دَپہِ ہا نہ بہ بیور ما پھاکَے. نہ حظ بہٕ أمِس حظ ترٛوو مےٚ
یہِ اوسُکھ سخت نہ مطلب زَبردست جانوَرَن ہُنٛد سخ زَبردست ہوٗنٮ۪ن ژوٚٹ کَفہِ ژوٚٹ ترٛاوان اوس یہِ کَفہِ یوٚتانۍ یہِ مطلب نہ ٹھیٖک پٲٹھۍ اوس اورٕ یور نَژان پَتہٕ نہٕ پَتہٕ اوس یہِ اَسے وَنان تُہۍ ترٛٲیِو. اچھا کٔشیٖرِ ہُنٛد کانٛہہ نامور شخصیت مطلب کُنہِ تہِ طبقَس منٛز سُہ عٲلِم ٲسۍتَن یا کانٛہہ بُزرگ ٲسۍتَن سُہ یِمَن نِش ووتمُت تۄہہِ ما کانٛہہ ذہنَس منٛز کانٛہہ ناوا کانٛہہ جان شخصیت وٲژمٕژ چھِنہٕ یِتھ پٲٹھۍ ٲسۍ نہٕ یِوان کیٚنٛہہ. ٹھیٖک ٹھیٖک کانٛہہ بُزرگا وُزرگا آمُت مُلاقاتَس مطلب کَمو ہیو منٛز تُہۍ ؤنِو مطلب کانٛہہ چھُنہ نامور بُزرگ آسان کانٛہہ تصوف چھُ وَتہِ منٛز کانٛہہ شٲعر کانٛہہ مطلب خاص نہٕ یِتھ پٲٹھۍ کانٛہہ یِمے صرف حاجت منٛدٕے زیادٕ مطلب دُنیٲیی حاجت منٛد باسیٚو مےٚ کیازِ مےٚ تہِ وُچھ وۄنۍ مےٚ وُچھ نہٕ کانٛہہ ٲخرت ژھانڈان بِلکُل صرف صرف دُنیا رۄپیہِ باقٕے چیٖز تِتھ پٲٹھۍ اوس نہٕ خاص ٲخرت سنوار اوس نہٕ تَمہِ آیہِ یِوان کیٚنٛہہ سٮ۪ٹھاہ کَم توٚملَس منٛز کَتھ. تۄہہِ ما ٲسِو کُنہِ ساتہٕ کیٚنٛہہ خاص نصیٖحتا کران یِتھ کٲٹھۍ گژھِ کَرُن یِتھ کٲٹھۍ گژھِ یِمن کیاہ ٲس یہِ کَرنٕچ ضوٚرَتھ کہِ مطلب یِم ٲسۍ نہ وٕچھان اہن حظ بِلکُل موین سورُے اَتہِ ما چھِ وٕچھ حظ یِتھ پٲٹھۍ زَن ڈاکٹر چھُ دَپان گٔژھِو کٔرِو ایٚکٕس رے یِم ٲسۍ گۄڈے ایٚکٕس رے کَران اِنسانَس یہِ چھُ مےٚ أمۍ پانہٕ ووٚنمُت اِنسانَس چھُس بہٕ ایٚکٕس رے کَران گوٚو نہ اَتہِ روٗد نہٕ وۄنۍ ما روٗد یہِ چھُسو بہٕ تۄہہِ وَنان پَنُن یہِ چھُ مےٚ پانہٕ ووٚنمُت بِلکُل وۄنۍ ما روٗد ضوٚرَتھ مطلب تَتہِ کیاہ وَنہو مےٚ زَن ٲسۍ وَنان تہِ گَرِکۍ بابَس وَن تہِ یِتھ پٲٹھۍ أمِس چھُنہٕ ضوٚرَتھ کیازِ یِمن چھُ پرٛٮ۪تھ کُنہِ حالَس پٮ۪ٹھ آسان نظر تُہۍ زَن کٔرِو گَرِ اِرادٕ بَبَس نِش نیرنٕچ بَبہٕ سٕنٛز ترٛیش یِمن پَتہ لَگان یہِ چھُ مےٚ پَتہ نہ بہٕ چھُس اَمہِ کَتھِ ہُنٛد پانہٕ اکھ گواہ بہٕ یَژھ پَنٕنٮ۪ن ناظریٖنن تہِ وَنُن کہِ اَکہِ لَٹہِ چھُس بہٕ گرِ درٛامُت اَکہِ کامہِ خٲطرٕ تہٕ چوٗنٛکہِ وَننَس تہِ اوس نہٕ یِمن ٹایم مِلان کِہیٖنۍ بِلکُل نہٕ یِمن ٲس نہٕ تیٖژاہ فٕرسَت یِم ٲسۍ نہٕ دِوان وَننہِ تہِ کِہیٖنۍ بِلکُل یِمو چھُ مےٚ دِلَس پٮ۪ٹھ اَمہِ آیہِ اَتھ تھوٚومُت برابر چھُ مےٚ ووٚنمُت یِمن وارٕ کَرو وارٕ کَرو مےٚ آو پَنٕنہِ کَتھِ پانے جواب وَنُن برابر یُس بہٕ آمُت اوسُس تٔمۍ ووٚن مےٚ فٔقیٖرن ووٚن مےٚ دوٚپُن وارٕ کَرو یہِ کٲم پانے مےٚ پیوٚو نہٕ یورٕ ضوٚرتھ وَنُن. تُہۍ بوٗزِو اِنسان گوٚژھ آسُن پانہٕ سَمجھدار صحیح اِنسانَس گوٚژھ پانسٕے آسُن تھوڑا نہ مطلب مےٚ کوٚت چھُ گژھُن مےٚ کَتھ دربارَس منٛز تیٚلہِ اوس نہٕ پَرواے کیازِ تٔمِس تَرِ ہا پانے فِکرِ بہٕ کیازِ آس مےٚ کیاہ ووٚن بَبَن باقٕے گُپن چھِ سٲری تَتھ کیاہ کَرو تیٚلہِ مطلب کِتھ پٲٹھۍ یِم دُنیا تِم ٲسی وَنان تہِ پانہٕ یورٕ حظ چھِ یِوان نٮ۪بر دُنیا تَمہِ سۭتۍ کیاہ وَنان ییٚمہِ سۭتۍ کیاہ گوٚو یہِ چھُ پانہٕ ووٚنمُت أمۍ تَمہِ سۭتۍ کیاہ گوٚو مَگر حقیٖقت چھُ ییٚلہِ نہٕ بہٕ اوسُس یِتھ پٲٹھۍ یُن اوس تِتھ پٲٹھۍ لُکھ چھِنہٕ تِتھ پٲٹھۍ تسلی کران چوٗنٛکہِ یُس زَن فقیٖر چھُ آسان خۄدا دوش چھُ آسان ییٚمہِ دُنیا منٛز پَردٕ کرنہٕ پَتہٕ اَگرے تِہُنٛد ذِکِر کرو کُنہِ تہِ جایہِ کُنہِ تہِ ساتہٕ الگ اکھ تسکیٖن چھُ آسان أکِس لولہٕ وٲلِس چھُ پانہٕ پھیران مےٚ پھیرو پانہٕ وٕنکیٚس مےٚ بوٗز حضرتن ہُنٛد پانَس مِلے مےٚ اکھ تراوت اکھ دِلس برابر یِم زَن شوق وٲلۍ آسن لولہٕ وٲلۍ آسن فقیٖر سُنٛد تذکرٕ بوزن تِمن چھُ اکھ الگٕے اکھ لطافت اکھ سکوٗن اکھ مِلان کیازِ کہِ یِم چھِ آسان خۄدایَس سۭتۍ مِلِتھ برابر مِلِتھ رَلیمُت چھُ سۄ رحمت آسان پانَس سۭتۍ خۄداے سُنٛد کرم آسان پانَس سۭتۍ سۭتۍ یِہِنٛدِس ناو ہٮ۪نَس تہِ چھِ آسان پَتہٕ اکھ الگٕے لطافت اکھ الگٕے برکت یہِ ٲس اکھ سٲنۍ کوٗشِش یہِ فقیٖر اَمصٲبی ملوٗرا تہٕ یِمن مُتعلِق واتنو اَسہِ لۄکٕٹ مۄکٕٹ اِنفارمیشن تۄہہِ تانۍ تہٕ بیٚکِس پروگرامَس تانۍ دِیِو اِجازت. السلام علیکُم ورحمۃ اللہ وبرکاتہ.